کٔشیٖرِ ییٚلہِ سلام کٔر، أمۍ کیٛاہ کٔر؟ تھوڑا کٔرۍزیو غور، أمۍ کیٛاہ کٔر سلام؟ السلام علیکم حاضران جماعت۔ کیٛاہ کٔرٕن سلام؟ السلام علیکم۔ یہِ چھا سلام کِنہٕ یہِ چھِ میڈ اِن کشمیر؟ لڑایہِ بغٲر حض۔ یہِ چھِ میڈ اِن کشمیر۔ السلام علیکم حاضران جماعت۔ تعلیٖم چھِنہٕ یِوان پنٕنۍ الفاظ رلاونہٕ۔ یۄس تعلیٖم آسہِ، یہِ چھِ پٮ۪وان برابر تِتھے پٲٹھۍ عملاوٕنۍ، یِتھ پٲٹھۍ یہِ ہیٚچھناونہٕ۔ تعلیٖم چھِ نٮ۪ماز، اتھ ہٮ۪کوا پنٕنۍ الفاظ رلٲوِتھ؟ ہٮ۪کو سا؟ تعلیٖم چھِ قرآن، اتھ ہٮ۪کوا پنٕنۍ الفاظ رلٲوِتھ؟ ہٮ۪کو سا؟ تعلیٖم چھِ ذِکر، اتھ ہٮ۪کوا پنٕنۍ الفاظ رلٲوِتھ؟ ہٮ۪کو سا؟ اگر رلٲیِس، تٔتھۍ ووٚن محمد رسول اللہ۔ فرمووُکھ، یِہوٚے گوٚو بدعت۔ کیٛاہ گوٚو؟ بدعت۔ وکل بدعۃ ضلالہ۔ تہٕ پرٛٮ۪تھ کانٛہہ بدعت چھِ کوٚت تام واتناوان؟ گمرٲہی تام۔ وکل ضلالۃ، تہٕ پرٛٮ۪تھ کانٛہہ گمرٲہی چھِ واتناوان کوٚت تامتھ؟ لہذا چھُ روزُن تابع۔ یہِ سورہ حجرات چھُ، یا ایھا الذین آمنوا لا تقدموا بین یدی اللہ ورسولہ واتقوا اللہ۔ اے پژھِ والیو، اے ایمان انن والیو، یُتھ نہٕ برونٛٹھ ٲسِو پکان پننِس رۄب سٕنٛدِس حُکمس، یُتھ نہٕ برونٛٹھ ٲسِو پکان تسٕنٛدِس رسول صلی اللہ علیہ وسلم سٕنٛدِس فرمانس، واتقوا اللہ، یہِ رٹنس اندر، اپناونس اندر ٲسۍزیو کھوژان ذاتِ پاکہِ حضرت اللہ۔